بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. للرجال للرجال نصيب نصيب مما ترك الوالدان مما ترك الوالدان والأقربون والأقربون. وللنساء وللنساء نصيب نصيب مما ترك الوالدان مما ترك الوالدان والأقربون والأقربون مما قل منه مما قل منه أو كثر أو كثر. نصيبا مفروضا. نصيبا مفروضا. وإذا حضر القسمة وإذا حضر القسمة أولو القربى أولو القربى واليتامى واليتامى والمساكين والمساكين فارزقوهم فارزقوهم منه منه. وقولوا لهم وقولوا لهم قولا معروفا. قولا معروفا. وليخش الذين وليخش الذين لو تركوا لو تركوا من خلفهم من خلفهم ذرية ذرية ضعافا ضعافا خافوا عليهم خافوا عليهم فليتقوا الله فليتقوا الله وليقولوا وليقولوا قولا سديدا. قولا سديدا. صدق الله العظيم. صدق الله العظيم. ییٚتہِ چھُ آیت نمبر 7 پٮ۪ٹھ اَسہِ آز سورۃ النساء، پارہ نمبر 4۔ تہٕ گۄڈٕنٮ۪تھ وٕچھو أسۍ اَمِکۍ تجویٖدی قٲیدٕ کیٛاہ کیٛاہ چھِ آز اَسہِ برٛونٛہہ کِنۍ یِوان۔ تہٕ اَتھ گۄڈٕ للرجال نصیب مما ترک الوالدان والاقربون وللنساء نصیب مما ترک۔ نصیب مما، یہِ چھُ تنوین، دو پیش کی تنوین کے بعد حروف جر ملعون میں سے میم آ رہا ہے، اس لیے ادغام مع الغنہ۔ اقربون، حروف قلقلہ، قاف، طا، با، جیم، دال میں سے کیا ساکن ہے؟ قاف ساکن ہے، تو اس لیے یہاں قاف میں قلقلہ ہوگا۔ اقربون، را پر زبر یا پیش ہو تو را پر ہوگی، زیر ہو تو را باریک ہوگی۔ وللنساء، حرف مدہ کے بعد ہمزہ اسی کلمہ میں ہے، اس لیے مد متصل ہوگا۔ نصیب مما، دو پیش کی تنوین کے بعد حروف جر ملعون کے چھ حروف میں سے میم آ رہا ہے، اس لیے ادغام مع الغنہ ہوگا۔ اس کو ادغام میم بھی کہتے ہیں۔ منہ، نون ساکن کے بعد حروف حلقی کے چھ حروف میں سے ہا آ رہا ہے، اس لیے اظہار حلقی، نہیں، حلقی۔ حروف حلقی آئے تو اظہار بھی حلقی ہوگا۔ وۄنۍ بوزو أسۍ اَمیُک ترجمہٕ۔ للرجال نصیب مما، للرجال الاولاد والاقارب، یعنی کہ اولادن ہٕنٛدِ خٲطرٕ بیٚیہِ رشتہٕ دارن ہٕنٛدِ خٲطرٕ۔ رشتہٕ دار ٲسِن شُرۍ پنٕنۍ یا ٲسِن پنٕنۍ شُرۍ آسن نہٕ کینٛہہ، تیٚلہِ آسن باقٕے رشتہٕ دار۔ نصیب چھُ حصہٕ، حظ، مما تَمہِ منٛز، ترک الوالدان والاقربون، یہِ کیٛاہ سا ترٛوو کِمو؟ مٲلۍ ماجہِ بیٚیہِ رشتہٕ دارو۔ المتوفون، یِمن وفات سپدیمٕژ چھُ۔ وللنساء، بیٚیہِ زنٮ۪ن ہٕنٛدِ خٲطرٕ چھُ نصیب حصہٕ، مما تَمہِ منٛز، ترک الوالدان والاقربون، یہِ کیٛاہ سا ترٛوومُت آسہِ مٲلۍ ماجہِ تہٕ بیٚیہِ رشتہٕ دارو۔ مما قل منہ او کثر، تَمہِ منٛز یہِ کیٛاہ سا کم آسہِ یا زیادٕ آسہِ۔ ای المال او کثر، یا زیادٕ آسہِ، جعلہ اللہ، اللہ تعالیٰ ہن چھُ تَمہِ کم منٛز تہِ تہٕ تَمہِ زیادٕ منٛز تہِ کیٛاہ تھوٚومُت؟ نصیبا حصہٕ، مفروضا مقرر کٔرِتھ، مقطوعا بتسلیمہ الیہم، یعنی یہِ گژھِ ژٔٹِتھ، الگ کٔرِتھ گژھِ تِمن حوالہٕ یُن کرنہٕ۔ یہِ نہٕ کینٛہہ وَلہٕ کورٮ۪ن چھِ حصہٕ تہٕ نِن پانَے، نہ، تِمن گژھِ پانَے وَنُن تُہُنٛد حصہٕ چھُ فلان جایہِ، یہِ نِیِو سا۔ وَإِذَا حَضَرَ الْقِسْمَةَ، بیٚیہِ ییٚلہِ حٲضِر سَپدَن تقسیٖم وِزِ کٕم سپدن حٲضِر؟ اولو القربیٰ، رشتہٕ دار، ذو القرابۃ مما لا یرث، یعنی تِم رشتہٕ دار یِم نہٕ وٲرِث چھِ آسان کینٛہہ تہِ۔ والیتامیٰ، تہٕ بیٚیہِ کیٛاہ سپدن؟ یتیٖم حٲضِر تَمہِ ساتہٕ بٲگراونہٕ وِزِ۔ والیتامیٰ والمساکین، بیٚیہِ مسکین، فارزقوہم، تِمن ٲسۍزیو دِوان، منہ، تِم منٛز، شیئا، کینٛژھا۔ شیئا قبل القسمۃ، تقسیٖم گژھنہٕ برونٛٹھ۔ وقولوا، بیٚیہِ ؤنِو، ایھا الاولیاء، اے وٲرثو، لہم، تِمن، اذا کان الورثۃ صغارا، ییٚلہِ وٲرث آسن لۄکٕٹۍ، قولا معروفا، رٕژ کتھ، جمیلا۔ کیٛاہ رٕژ کتھ کیٛاہ گوٚو؟ بان تعتذروا الیہم، تُہۍ مٔنٛگِو تِمن معٲفی، انکم لا تملکون، معذرت سان ؤنِو، لا تملکونہ، تُہۍ چھِو نہٕ اَمیُک مٲلِک کینٛہہ، وانہ لصغار، بیٚیہِ تِم چھِ لۄکٕٹۍ وۄنۍ۔ تہٕ تیٚلہِ کیٛاہ چھُ؟ وہذا قیل منسوخ، ووٚنمُت چھُ کہِ یہِ حُکُم ہسا آو منسوخ کرنہٕ۔ کُس؟ یِم نہٕ وٲرِث آسن، تِمن تہِ کینٛژھا دیُن۔ وقیل لا ولکن تہاون الناس فی ترکہ، یہِ سبق چھُ اَسہِ پوٚرمُت تہِ۔ مگر لوٗکو کوٚرُکھ تِم منٛز، کیٛاہ کوٚرُکھ؟ لوٗکو کوٚرُکھ سُستی تَتھ ترٛٲوِتھ ژھٕننَس منٛز۔ وعلیہ فہو ندب، یہِ کیٛاہ چھُ؟ مُستحب، یہِ حُکُم چھُ مُستحب، کانٛہہ فرض وٲجِب چھُنہٕ کینٛہہ۔ وعن ابن عباس رضی اللہ، ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، واجب، یہِ کیٛاہ چھُ؟ وٲجِب۔ ولیخش، بیٚیہِ پَزِ کھوژُن، ای لیخف علی الیتامیٰ، یتیٖمَن ہٕنٛدِس بارَس منٛز، الذین، تِم لوٗکھ، لو ترکوا، اگر تِم ترٛاوہن، ای قاربوا ان یترکوا، اگر تِم قریب آسن اتھ سچویشنہِ زِ تِم ترٛاوَن کیٛاہ؟ من خلفہم، پانس پتہٕ پتہٕ، ای من بعدہم، پانس پتہٕ، ذریۃ، اولاد، ضعافا، یِم کمزور آسن، اولادا صغارا، یعنی یِم لۄکٕٹۍ آسن، خافوا علیہم الضیاع، یِہنٛدِس بارس منٛز ضایع گژھنُک آسہِ خطرٕ، فلیتقوا اللہ، تِمن پزِ خۄدایَس کھوژُن، فی امر الیتامیٰ، یتیٖمن ہٕنٛدِس معاملس منٛز، ولیأتوا الیہم ما یحبون ان یفعل بذریتہم من بعد موتہم۔ بیٚیہِ تِمن پزِ کھوژُن، بیٚیہِ کیٛاہ، کس ہٕنٛدِس معاملس منٛز؟ یتیٖمن ہٕنٛدِس معاملس منٛز۔ بیٚیہِ گژھن تِمن دِنۍ تہِ یہِ کینٛژھا تِم پسنٛد چھِ کران، کہِ تِم اگر مرن تہٕ تِہنٛدٮ۪ن شُرٮ۪ن سۭتۍ یہِ کینٛژھا گوٚژھ گژھُن، تی گژھن یِم یِہنٛدِس بارس منٛز تہِ پسنٛد کرٕنۍ۔ ولیقولوا، بیٚیہِ گژھن وَنٕنۍ کَس؟ للمیت، أمِس مۄردَس، قولا سدیدا، صوابا، کیٛاہ پوٚز کَتھ گژھن وَنٕنۍ، صحیح کَتھ گژھن وَنٕنۍ، بأن یأمروہ ان یتصدق بدون ثلثہ۔ زِ تِم کیٛاہ کَرن، حُکُم کَرُن کہِ سُہ گژھِ کیٛاہ صدقہٕ کَرُن، کوٗتاہ گژھِ صدقہٕ کَرُن؟ ترٛیٚیِمہِ حِصہٕ کھۄتہٕ کَم، ون تھٲرڈ۔ اَمہِ کھۄتہٕ کم گژھن۔ ویضع الباقی لورثتہ ولا یترکہ۔ باقی یُس چھُ، باقی گژھِ وٲرثن خٲطرٕ ترٛاوُن۔ یعنی کہِ سورُے ژھُنُن صدقہٕ کٔرِتھ، یِم وٲرث ٲسۍ، تِم روٗدۍ بِچٲرۍ چھٔنۍ تہٕ خٲلی۔ ولا یترکہم عالۃ، بیٚیہِ گژھِ نہٕ تِمن ترٛاوُن محتاج بنٲیِتھ کینٛہہ تہِ۔ ان الذین، پزۍ پٲٹھۍ تِم لوٗکھ، یأکلون، یِم کھٮ۪وان چھِ، اموال الیتامیٰ، یتیٖمن ہُنٛد مال، ظلما، ظُلمہٕ سۭتۍ، یعنی بغیر حق، ناحق پٲٹھۍ، ناحق پٲٹھۍ، ناجٲیز پٲٹھۍ۔ انما یأکلون فی بطونہم، ای فی بطونہم، تِم چھِ بران، کھٮ۪وان پننٮ۪ن یَڈن منٛز، ای ملءہا، یعنی ملءہا، تِم چھِ کھٮ۪وان، بٔرِتھ کھٮ۪وان نارا۔ کیٛاہ چھِ کھٮ۪وان؟ نار۔ لأنہ یؤول الیہا، تِکیٛازِ یُس حرام کھٮ۪نُک انجام چھُ، ذٔریعہٕ تہٕ سبب چھُ، سُہ چھُ یِہوٚے۔ کیٛاہ چھُ سُہ؟ نارِ جہنم۔ وسیصلون، بیٚیہِ گژھن تِم، عنقریب گژھن تِم، بالبناء للفاعل او المفعول، وسیصلون، وسیصلون، دۄنوَے قرات چھِ۔ یدخلون، دٲخل گژھن تِم، اژن تِم، سعیرا، نارا شدیدا، واریاہ تیز نار یُس چھُ تتھ منٛز، یحترقون فیہا، تتھ منٛز دزن تِم، تِمن بنہِ ژیٖنۍ بوٚڑ۔ اللہ تعالیٰ بچٲیِن۔